معزز حضرات، برادران کرام، عزیز بھائیو، بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگارن بنوو انسان تمام مخلوقاتن ہُنٛد سردار، بلکہ اگر بیٚین الفاظن منٛز یہِ ونو زِ تمام مخلوقات چھِ تابع انسانس اور انسانس فرموو پروردگارن، "وما خلقت الجن والانس الا لیعبدون"، تیرے لیے ساری دنیا کو پیدا کیا ہے اور تجھے میں نے اپنے لیے پیدا کیا ہے۔ أمِس انسانس چھُ اکھ ظٲہِر، بیٛاکھ چھُ بٲطِن۔ قرآن کریمن فرموو، "وذروا ظاہر الاثم وباطنہ"، تمام ظٲہری گۄناہ تہِ ترٛٲیِو، بٲطنی گۄناہ تہِ ترٛٲیِو۔ چاہے تِم سرِ عام یِنا کرنہٕ یا کٔٹِتھ یِنا کرنہٕ، چاہے تِم تِمو اعضاو سۭتۍ کران چھا یِم اسہِ اتھِ چھِ یِوان، یا تِمو اعضاو سۭتۍ چھا گژھان یِم نہٕ اسہِ اتھِ چھِنہٕ یِوان کینٛہہ۔ "وذروا ظاہر الاثم وباطنہ"۔ یہِ انسان چھُ واریاہ تھوٚد، أمۍ سُنٛد مقام تہِ چھُ واریاہ تھوٚد۔ قرآن کریمن فرموو، "والتین والزیتون وطور سینین وہذا البلد الامین"۔ انجیرُک، زیتونُک، طور سینا، امنہٕ وٲلۍ شہرُک قسم کھٮ۪تھ فرموو تمہِ پتہٕ رب الکائناتن، "لقد خلقنا الانسان فی احسن تقویم"۔ یہِ انسان یُس چھُ، یہِ چھُ اسہِ ساروی کھۄتہٕ بہتریٖن سانچس منٛز ڈولمُت۔ یہِ چھُ تیُتھ خوٗبصوٗرت تہٕ تِژھ شاہکار تخلیٖق پروردگار سٕنٛز۔ رب الکائناتن چھُنہٕ تمام کائناتن منٛز یِژھ ہِش تخلیٖق کٔرمٕژ کِہیٖنۍ تہِ۔ یہِ انسان چھُ جسمٲنی اعتبار تہِ اعلیٰ تہٕ بالا، معزز، اور روحٲنی اعتبار تہِ چھُ أمۍ سُنٛد مقام واریاہ تھوٚد۔ جسمٲنی اعتبار چھِ أمۍ سٕنٛز ساخت تِژھ، یہِ چھُ پننہِ کھۄتہٕ طاقتور، پننہِ کھۄتہٕ اعلیٰ تہٕ بالا بظٲہِر جسمہٕ اعتبار، جُثہٕ اعتبار مخلوقاتن پانس تابع کران۔ یہاں تک کہ جناتن تہِ چھُ یہِ پننٮ۪ن اونٛگجن پٮ۪ٹھ نژناوان۔ اور روحٲنی اعتبار کوٗتاہ تھوٚد چھُ، اتھ فرموو ڈاکٹر صٲبن، "فرشتے سے بہتر ہے انسان بننا، مگر اس میں لگتی ہے محنت بہت کچھ۔" أمۍ سُنٛد مقام چھُ تیٚلہِ فرشتن ہٕنٛدِ کھۄتہٕ زیادٕ۔ أمۍ سُنٛد مقام چھُ یوٗتاہ تھوٚد گژھان۔ اللہ تبارک و تعالیٰ قرآن کریمس منٛز فرمان، ییٚمِس ہسا چھِ فرشتہٕ وسان نادس۔ فرشتہٕ چھِ أمِس یِوان سلام کرنہِ۔ أمۍ سُنٛد مقام ییٚلہِ تھوٚد چھُ گژھان، ربن فرموو، "تتلقاہم الملائکہ"۔ أمۍ سٕنٛدِس اعزازس منٛز چھُ اللہ تبارک و تعالیٰ خصوٗصی فرشتن ہُنٛد اکھ جُنٛڈ سوزان۔ ییٚلہِ أمِس موت چھُ یِوان، یِم فرشتہٕ تہِ چھِ ونان، "یا ایتہا النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیہ"۔ اے مطمئن نفس، اے سُہ نفس یُس اللہ تعالیٰ ہس یوٗتاہ رٲضۍ چھُ، أمِس چھُنہٕ پنٕنۍ رضا رۄب سٕنٛدِ رضا منٛز کِہیٖنۍ یِوان اَتھِ۔ فنا فی اللہ کی تہہ میں بقا کا راز مضمر ہے، اسے جینا نہیں آتا جسے مرنا نہیں آتا۔ یہِ چھُ آسان مِٹیومُت پروردگار سٕنٛدِ رضاہس منٛز، حُکمس برونٛہہ کنہِ۔ اللہ تعالیٰ چھُ فرشتن سوزان۔ اگر أمِس امہِ نِش کم درجہٕ اوس، قرآنِ کریٖمن چھِ أمۍ سٕنٛدۍ قسم کھیٚمٕتۍ۔ فلا أقسم بالنفس اللوامة۔ یُس انسان گۄناہ کٔرِتھ پروردگارس کُن رجوع گوٚو، اللہ تبارک و تعالیٰ، اللہ تعالیٰ ہن ہیٚتۍ أمِس خوشخبری خٲطرٕ برونٛہے ہِنٹ دِتھ زِ اگر ژےٚ گۄناہ گٔیی مگر ژٕ آوُکھ واپس اللہ تبارک و تعالیٰ ہس کُن، پروردگارن ہیوٚت أمۍ سُنٛد قسم۔ اور یاد گوٚژھ تھاوُن، اللہ تبارک و تعالیٰ چھُنہٕ یوں ہی کُنہِ چیٖزٕچ قسم کھٮ۪وان کینٛہہ۔ یِمن چیٖزن ہٕنٛدۍ تہِ پروردگارن قسم چھِ کھیٚمٕتۍ، والتين والزيتون وطور سينين وهذا البلد الأمين، فلا أقسم بالنفس اللوامة۔ ربن فرمو، والشمس وضحاها والقمر إذا تلاها والنهار إذا جلاها والليل إذا يغشى والضحى والليل إذا سجى۔ یِم سٲری قسم چھِ امہِ موٗجوٗب پروردگارن کھیٚمٕتۍ، یِم چیٖز چھِ پروردگارس برونٛہہ کنہِ بڑٕ معزز۔ قدر چھِ یِمن چیٖزن ہٕنٛز۔ ٹٲٹھۍ چھِ پروردگارس یِم چیٖز۔ یِتھے کٔنۍ چھُ اللہ تعالیٰ ہس سُہ انسان، سُہ نفس، سۄ ذات، سُہ روح، ییٚمِس گۄناہ کٔرۍ کٔرۍ پشیمٲنی گٔے، تمہِ پتہٕ اللہ تعالیٰ ہس برونٛہہ کنہِ ودٕ ودٕ کٔرٕن۔ اللہ تعالیٰ ہن فرمووُس، فلا أقسم بالنفس اللوامة۔ بہٕ چھُس أمِس ملامت کرن وٲلۍ سٕنٛز تہِ قسم کھٮ۪وان، کیازِ أمِس گوٚو احساس مےٚ کُن یِنُک۔ یہِ چھُ سُے۔ نتہٕ چھُ یہِ سُے، ییٚمیُک ذِکر یتھ آیہِ کریٖمس منٛز پروردگارن کوٚر۔ 18مہِ پارِ منٛز، سورہ مومنونس منٛز۔ گۄڈٕنیتھٕے کوٚرُن مومنیٖنن ہُنٛد تذکر، تِمن ہٕنٛدۍ اوصاف کیٛاہ چھِ۔ ہاے، ہاے، ہاے۔ قد أفلح المؤمنون۔ تحقیق، اتھ منٛز چھُنہٕ کانٛہہ شکٕے۔ یِم گٔے مومنیٖن کامیاب۔ تِمن ہٕنٛدۍ اوصاف گُنٛزرٲے پروردگارن مختلف۔ تمیُک گۄڈٕنیُک صفت کیٛاہ چھُ؟ الذين هم في صلاتهم خاشعون۔ یِم مومنیٖن کیٛاہ چھِ پننٮ۪ن نمازن منٛز؟ بڑٕ استحضار آسان پروردگار سُنٛد، اللہ تعالیٰ ہس کُن رجوع آسان۔ والذين هم عن اللغو معرضون۔ یِم چھِ لغویاتو نِش، فضوٗل کتھو نِش، فضوٗل چیٹنگ نِش، فضوٗل سکریننگ نِش دوٗر روزان۔ یِم چھِنہٕ آسان چُٹکل بوزان ویڈیوَن پٮ۪ٹھ، موبایلَس پٮ۪ٹھ کِہیٖنۍ تہِ۔ یِم چھِ دوٗر روزان یِمن نِش۔ والذين هم للزكاة فاعلون۔ زکوٰۃ، لۄکچہِ لۄکچہِ کامہِ یا زکوٰۃ یُس أسۍ دِوان چھِ، یِم چھِ یِم ادا کران۔ والذين هم لفروجهم حافظون۔ یِم چھِ پننٮ۪ن شرمگاہن کیٛاہ کران؟ حفاظت کران۔ پنُن شرمگاہ چھِنہٕ غلط استعمال کران کِہیٖنۍ، چاہے مرد ٲسِن یا خاتوٗن ٲسِن۔ إلا، ہر جایہِ نہٕ کینٛہہ، إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين۔ مگر پننٮ۪ن خاندارن نِش تہٕ یِم حلال چھِ یِمن پٮ۪ٹھ، تِمن ہٕنٛدِ خٲطرٕ چھِ یِم شرمگاہ محفوٗظ۔ اللہ تعالیٰ فرموو، اگر یِم کٔر، فمن ابتغى وراء ذلك فأولئك هم العادون۔ پنٕنۍ خاندارِنۍ ترٲوِتھ بیٚیِس کُن اگر رجوع گوٚو، یا یۄس نہٕ أمِس وٕنہِ کانٛہہ نکاحس منٛزٕے یوت، تٔمِس کُن گوٚو رجوع، بے نکاح چھُ بیٚیِس کُن گوٚو رجوع، بے نکاح ٲسِتھ لوگُن کٲنٛسہِ وۄپر خاتوٗنہِ سۭتۍ، لڑکی سۭتۍ تعلقات جُڑاوٕنۍ، اللہ تعالیٰ فرمان، فمن ابتغى وراء ذلك فأولئك هم العادون۔ یِمے گٔے اصلی سرکش۔ والذين هم لأماناتهم وعهدهم راعون۔ یِم مومنیٖن کم چھِ؟ یِم چھِ پننٮ۪ن وعدن بیٚیہِ پننٮ۪ن موعوٗدن، تِمن کران پننٮ۪ن وعدن تہٕ پننٮ۪ن عہدن کران رعایت، یِم چھِنہٕ تتھ خلٲفی کران کینٛہہ۔ والذين هم على صلاتهم، والذين هم على صلواتهم يحافظون۔ ہوٚتٮ۪س فرموون، قد أفلح المؤمنون الذين هم في صلاتهم خاشعون۔ نمازن منٛز تہِ چھُ خشوع خضوع، مگر لاسٹس فرموون، والذين هم على صلواتهم يحافظون۔ یِم چھِ نمازن کران حفاظت، یِم چھِ نماز تراوان۔ یہ مومن کی شان ہے۔ أولئك هم الوارثون۔ یِمے چھِ وارث۔ کیٛاہ چھِ؟ وراثت دار چھِ یِمے، اصلی وٲرِث چھِ یِمے۔ کُس فرماوان؟ پروردگار۔ کمِکۍ؟ الذین یرثون الفردوس۔ رسول کریم صلی اللہ علیہ وسلم فرمو، ییٚلہِ جنت منٛگِو، کُس جنت منٛگِو؟ جنت الفردوس۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ عطا اور سٲنِس اہل و عیالس، والدینن، اولادن، خاندارنٮ۪ن، ماجن بیٚنٮ۪ن، کورٮ۪ن، باین بیٚنٮ۪ن، ہر أکِس کرن جنت الفردوس عطا۔ یِم گُزریمٕتۍ تِمن تہِ، یِم زِندٕ تِمن تہِ۔ الذين هم يرثون، الذين هم الوارثون۔ یعنی یِمے چھِ اصلی، اولئک هم الوارثون، یِمے چھِ اصل وارث۔ یِم وارث چھِ کٕم؟ نمازن ہٕنٛد پابندی کرن وٲلۍ، وعدٕ وفا کرن وٲلۍ، نمازن حفاظت کرن وٲلۍ، پنٕنۍ شرمگاہن حفاظت کرن وٲلۍ۔ الذين يرثون الفردوس، یِم چھِ وٲرث کمِکۍ؟ جنت الفردوسٕکۍ۔ هم فيها خالدون، یِم روزن اتھ جنت الفردوسس منٛز ہمیشہ ہمیشہ۔ اللہ تعالیٰ تھٲیِن اَسہِ تہِ، اللہ تعالیٰ تھٲیِن اَسہِ تہِ۔ پتہٕ فرموو اللہ تعالیٰ ہن، یہِ کُس اوس؟ اصل وجہ، یہِ اوس کُس گۄڈٕنیتھ، یُس مےٚ جنت الفردوسُک وارث بنوو؟ کیٛاہ؟ وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ۔ مےٚ ہسا بنوو انسان تمہِ میٚژِ نِش، ییٚلہِ تتھ آواز، ییٚلہِ تتھ زیٖر چھِ دِوان، تتھ کیٛاہ گژھان؟ آواز نیران۔ کھنکھنی مٹی اردو پٲٹھۍ تتھ ونان، بجتی ہوئی ٹھیکری سے۔ حضرت آدم علیہ السلام فرماوان، آدم علیہ السلام آے ییٚتھۍ زٔمیٖنَس منٛز بناونہٕ، پتہٕ آے جنتس منٛز نِنہٕ۔ وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ۔ سٹیٹس والیا، بوٚڑ بوٚڑ عہدٕ، بٔڑۍ بٔڑۍ بزنس کرن والیا، یاد تھاو، پروردگار چھُے فرماوان، چٲنۍ اصلیت کیٛاہ چھِ؟ مِنْهَا خَلَقْنَاكُمْ، ژٕ بنووُکھ مےٚ امی میٚژِ نِش۔ وَمِنْهَا نُعِيدُكُمْ، وَفِيهَا نُعِيدُكُمْ، بیٚیہِ کوٚت گژھکھ؟ واپس۔ وَمِنْهَا نُخْرِجُكُمْ تَارَةً أُخْرَىٰ۔ قیامتس منٛز ییٚلہِ مےٚ تُلنُک وقت ژےٚ واتی، بہٕ ییٚلہِ حُکُم دِنہٕ، ژٕ تُلکھ بہٕ، مےٚ نِش چھَنہٕ کانٛہہ دوٗرِ۔ ثُمَّ جَعَلْنَا، میٚژ ٲس نا یہِ، سبزی ٲس نا، میٚژِ نِشی گٔے نا۔ کانٛہہ گاو، گُپُن، گُر، یہِ تہِ کینٛژھا چھُ، چاروٲے چھُ، یا یُس حلال جانور أسۍ کھٮ۪وان چھِ، تِم چھِ ییٚمی زٔمیٖنٕکۍ پھل کھٮ۪وان اور تِم چھِ اَمی زٔمیٖن نِش بنان۔ ثُمَّ جَعَلْنَاهُ نُطْفَةً فِي قَرَارٍ مَكِينٍ۔ ڈاکٹرن لوگ، ڈاکٹر ساینٹسٹو لوگ، یِم گائناکالجسٹ ٲسۍ، تِمن گٔے 10 ؤری اتھ وٕچھنِش، یُس یہِ پروسیس چھُ گژھان، جنیٖن چھُ بنان، پتہٕ چھُ بچہٕ بنان، امِچ شروٗعات کِتھ کٲٹھۍ چھِ گژھان، اتھ کیٛاہ پروسیس چھُ 9 رٮ۪تن گژھان، کم حالات چھِ گُزران۔ 10 ؤری پھٕٹرٲے یِمو اتھ پٮ۪ٹھ۔ کٔژ؟ یِم یہِ شروٗعات کٔر، تِمو لیٚچھ کِتاب، تتھ چھِ ونان ناو تتھ کِتابہِ 10 ٹیٖچٲرٕس۔ کٔژ؟ 10 ٹیٖچٲرٕس۔ تَتھ منٛز چھُ یِمو سورُے لیوٗکھمُت، أمۍ سٕنٛز، یعنی مَچہِ سٕنٛز یہِ پروسیس کِتھ کٔنۍ چھِ گژھان۔ پروردگارن کوٚر دۄن لاینن منٛز یہِ بیان۔ أمۍ ییٚلہِ یہِ آیہِ کریم 10 وٕہٕرۍ بعد بوٗز نا، سُہ گوٚو ہینگ، دوٚپُن، "یہِ چھُس بہٕ آز کران کیٛاہ پرٛوٗ؟ یہِ چھُ گوٚمُت کرتام پرٛوٗ، یہِ چھُ یقیٖناً پٔز کِتاب۔" اسلام کوٚرُن قبوٗل۔ رب الکائنات فرمان، ثم جعلناه نطفة في قرار مكين۔ پننہِ جوٲنی پٮ۪ٹھ، پننِس صحتس پٮ۪ٹھ غروٗر کرن والیا، پننِس سٹیٹسس پٮ۪ٹھ غروٗر کرن والیا، ذرا غور کر، یہِ چھُ سُہ نطفہٕ، یہِ چھُ سُہ مادہ منویہ، یتھ کُن وٕچھُن برداشت چھُنہٕ کینٛہہ، بلکہِ ییٚلہِ خارج چھُ گژھان، أکِس أکِس مویہِ والس پٮ۪ٹھ چھُ غسل گژھان وٲجِب۔ یہِ چھُ چھلُن وٲجِب۔ چون مسجد پاکس منٛز توٚتس تام نہٕ دٲخل جٲیز کِہیٖنۍ، قرآن پاک پرُن نہٕ جٲیز کِہیٖنۍ، نماز ادا کرٕنۍ نہٕ جٲیز کِہیٖنۍ۔ ژٕ چھُکھ ناپاک گژھان، میں نے تجھے اسی ناپاک قطرے سے بنا دیا۔ تیری صورت میں نے پانی سے بنا دی۔ آج کی سائنس پانی پہ شکل نہیں بنا سکتی ہے۔ ثم جعلناه نطفة في قرار مكين۔ أکِس مخصوٗص جایہِ پٮ۪ٹھ، یۄس مخصوٗص جاے، محفوٗظ جاے ٲس، مکیٖن، یَتھس یہِ 9 رٮ۪تن گُزریو یا تَمہِ برٛونٛہہ پرٛاسٮ۪س گُزریو، ووت نہٕ 4 رٮ۪تن ہُنٛد، یوٚتس تام اَتھ منٛز زُو اوس ترٛاونَے۔ پتہٕ کیٛاہ فرماوُن؟ ثم خلقنا النطفة علقة۔ یُس یہِ نطفہٕ اوس، اَتھ کیٛاہ بنووُن؟ ماز لکھڑ بنٲونس، ماز لکھڑ۔ ثم خلقنا النطفة علقة فخلقنا العلقة مضغة۔ یہِ لوتھڑ بنیو، تَمہِ پتہٕ بنیو ماز ٹُکڑٕ، ماز ٹُکڑٕ بننہٕ پتہٕ کیٛاہ بنیو؟ فخلقنا المضغة عظاما۔ اَتھ ماز ٹُکڑس لجہِ وۄنۍ کٕم؟ أڈجہِ لجس۔ ہاے ہاے ہاے۔ فخلقنا المضغة عظاما فكسونا العظام لحما۔ أڈجہِ بننہٕ پتہٕ لٔج وۄنۍ یِمن أڈجن کیٛاہ؟ یہِ چھُ کُس فرماوان؟ پروردگار۔ قرآن پاک کھوٗلۍزیو، 18ہِم پارٕ گۄڈٕنیُکُے صفحہٕ۔ گرِ کھوٗلۍزیو سٲری۔ فخلقنا المضغة عظاما۔ یِہوٚے ماز پھوٚل بنوو وۄنۍ کۄس؟ أڈِج۔ أتھۍ أڈجہِ کھاج وۄنۍ ماز لٔچھ کھاج وۄنۍ۔ فكسونا العظام، وۄنۍ وجہِ اَسہِ نٔروٕز، مسلٕز، کتھ؟ یِمن أڈجن۔ ثم أنشأناه خلقا آخر۔ اوٚتس تام اوس نہٕ یہِ پرٛزناونَے یِوان۔ وۄنۍ دِژ اَسہِ شکل، وۄنۍ بنے بیٚیہِ کَس تام یہِ مخلوٗق۔ فتبارك الله أحسن الخالقين۔ اللہ تعالیٰ فرموو، بہٕ چھُس بڑٕ برکت وول، یُس ساروی کھۄتہٕ بہتریٖن تخلیٖق کرن وول چھُ۔ آز چھُ ساینس ونان، دپان یہِ فنگر پرنٹ چھُنہٕ پوٗرٕ دُنیاہس منٛز کٲنٛسہِ سۭتۍ میچ گژھان۔ حضرت علامہ قاری طیب صٲب رحمۃ اللہ علیہ، دارالعلوم دیوبندٕکۍ مہتمم، فرماوان، پروردگارن دِژ ہر أکِس پنٕنۍ پنٕنۍ شکل۔ اگر یہِ شکل الگ الگ آسہِ ہے نہٕ کِہیٖنۍ، اگر نیٚچوِس تہٕ مٲلِس اَکٕے شکل آسہِ، کورِ تہٕ ماجہِ اَکٕے شکل آسہِ، ماجہِ آسہِ خیال، نیٚچوٗ آو مگر برونٛہہ کنہِ چھُ کھڑا کُس؟ خاندار۔ مٲلِس چھِ پتہ خاندارِنۍ آیَم مگر برونٛہہ کنہِ چھِ کھڑا کوٗر۔ اللہ تبارک و تعالیٰ ہن بنٲو یہِ شکل۔ اگر یہِ جُڑوا تہِ چھُ آسان، أمِس جُڑواہَس منٛز تہِ چھُ کانٛہہ نتہٕ کانٛہہ شکلہِ منٛز کانٛہہ نتہٕ کانٛہہ چیٖز آسان، یتھ نہٕ پانہٕ ؤنۍ میچنگ چھنہٕ کِہیٖنۍ۔ اگر یہِ تہِ اوس نہٕ کِہیٖنۍ، آواز بنٲوٕن سۄ، یہِ چھنہٕ أکِس اکھ سٕنٛز میچ گژھان کِہیٖنۍ، أکۍ سٕنٛز آواز چھنہٕ بیٚیِس میچ گژھان کِہیٖنۍ۔ کنو یۄس اکہِ لٹہِ آواز بوٗز، مرنہٕ کِس دمس تام یۄس یہِ آواز أمِس أنِس چھِ گاش نہٕ آسن وٲلِس بوزنہٕ یِوان، یہِ چھُ امہِ آوازِ سۭتۍ أمِس سمجھ یِوان یہِ کُس چھُ۔ اکھ چیٖز أمِس ٹچ کوٚرمُت، مس کوٚرمُت، دوٚیمہِ لٹہِ ییٚلہِ یہِ ٹچ اتھ کران، أمِس تران پانے فکرِ یہِ کُس چیٖز چھُ۔ یہِ چھا سافٹ کِنہٕ ہارڈ؟ أچھو یۄس شکل چھنہٕ اکہِ لٹہِ وٕچھمٕژ، بیٚیہِ لٹہِ ییٚلہِ اتھ شکلہِ وٕچھان، أمِس تران پانے فکرِ یہِ کُس چھُ۔ رب الکائناتن چھُنہٕ مِس میچنگ تھٲمٕژ أہنٛدِس جسمس منٛز کِہیٖنۍ۔ بیٚیہِ جایہِ فرمووُن پتہٕ گِلہٕ پروردگارن، یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، ژٕ کٔمۍ ورگلووُکھ مےٚ نِش؟ ژٕ کٔمۍ دوٗررووُکھ مےٚ نِش؟ ژےٚ کُس چھُے نہٕ مےٚ کُن یِوان یِنہٕ دِنہٕ؟ ژےٚ کُس چھُے نہٕ دِوان مےٚ کُن یِنہٕ؟ الذی خلقک، ییٚمۍ ژٕ پٲدٕ کوٚرُکھ۔ کٔمۍ؟ پروردگارن۔ الذی خلقک فسواک، پٲدٕ یوت کوٚرنکھ نہٕ کینٛہہ، مگر برابر بنوونکھ۔ یِم دۄشوے اَتھٕ چھِ برابر، زیوٗٹھ ما کانٛہہ اَتھٕ؟ ہاں؟ زنٛگہٕ دۄشوے برابر، پکُن تگہِ ہے سا؟ أچھ دۄشوے برابر سایزس منٛز، وٕچھُن تگہِ ہے سا؟ نکہٕ وٲرۍ دۄشوے برابر، ٲس اکھ دۄشوے ییٚمہِ سایڈٕ تہِ برابر، أچھ تہِ بُمہٕ تہِ، اکھ اکھ تان برابر برابر۔ ییٚمِس وۄنۍ بنوومُت چھُن، سُہ چھُنہٕ زٲنِتھ مٲنِتھ بنوومُت۔ غلطی ما گٔیَس؟ کٲنٛسہِ ما چھُن نکہٕ وٲرۍ تھٲمٕتۍ پٔتۍ کِنۍ؟ الذی خلقک فسواک فعدلک۔ شکلہِ کُن وٕچھتہٕ۔ فی ای صورة ما شاء رکبک، یتھ شکلہِ منٛز یژھمکھ تتھ منٛز کٔرمَے سۄ شکل عطا۔ کٲنٛسہِ چھُکھ نہٕ میچ گژھان، کٲنٛسہِ چھُے نہٕ گژھان، دُمِل چھُے نہٕ گژھان کٲنٛسہِ، کٲنٛسہِ چھُے نہٕ گژھان کیٛاہ، وۄشُب گژھان کینٛہہ، یہِ ما چھُ پھلٲنۍ۔ اَکہِ لَٹہِ وٕچھنَکھ، دۄیہِ لَٹہِ وٕچھنَکھ، ترٛیٚیہِ لَٹہِ چھُس پانے سمجھ یِوان۔ الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك۔ پتہٕ فرمونی، کلا بل تکذبون بالدین، میانہِ بندہ، یہِ سورُے وٕچھِتھ پننیو أچھو، مگر ژٕ چھُکھ اَپزِ ہورٕ زانان۔ رسول کریم صلی اللہ علیہ وسلم، ژٕ چھُکھ اَپُز زانان یہِ قرآن کریم، ژےٚ نا چھُے نہٕ یقین پروردگارس پٮ۪ٹھ، ژٕ چھُکھ قیامتس پٮ۪ٹھ نہٕ یقین تھاوان کِہیٖنۍ تہِ۔ یا ایھا الانسان، اے انسان، کٔمۍ چیٖزن دوٗررووُکھ ژٕ؟ کلا بل تکذبون بالدین، کٔمۍ چیٖزن؟ ژٕ چھُکھ یِمن چیٖزن مٔشراوان، حالانکہ کلا بل تکذبون بالدین وان علیکم، حال چھُ ژےٚ پٮ۪ٹھ یہِ، وان علیکم لحافظین۔ ژےٚ پٮ۪ٹھ چھِ مےٚ زٕ فرشتہٕ تھٲمٕتۍ سۭتۍ سۭتۍ، ہر أکِس پنٕنۍ پنٕنۍ۔ دٔچھُن کرکھ نیکی کرکھ دٔچھُن لیکھی، بُرٲیی کرکھ کھووُر لیکھی۔ وَإِنَّ عَلَيْكُمْ لَحَافِظِينَ، تِمن چھُے ناو کِرامًا۔ تَلہٕ حظ ؤنِو، کیٛاہ یہِ چھُنا یادٕے اَسہِ؟ کِرامًا کاتبین۔ تِمن کیٛاہ چھُے ناو؟ ہاں، تِم چھِ لیکھان سورُے۔ کِرامًا کاتبین یعلمون ما تفعلون۔ زے کڑکھ تِمن چھے پتہ، أچھو وٕچھکھ تِمن چھے پتہ، اتھو کرکھ تِمن چھے پتہ، کھورو پککھ تِمن چھے پتہ۔ الذین علیکم لحافظین کرامًا کاتبین یعلمون ما تفعلون۔ وۄنۍ اگر ژےٚ نیکی کٔرٕتھ، تیٚلہِ کیٛاہ گژھِ؟ ان الابرار لفی نعیم۔ یِم یہِ پنُن پان ڈول، یہِ نفس ڈولُن کتھ منٛز؟ نیکی ہٕنٛدِس سانچس منٛز۔ ان الابرار لفی نعیم۔ آز بوزناو صرف قرآنُک ترجمہٕ یوت۔ ان الابرار لفی نعیم۔ ابرار، نیکوکار، میون ٹوٹھ، لفی نعیم، عٲشہِ منٛز آسہِ۔ مگر یِم نہٕ پنُن پان روشنہٕ کِہیٖنۍ گۄنہو نِش، یہِ جسم کوٚرُن خراب، یہِ روح کوٚرُن خراب، بہیمیت آیس، ہوٗنۍ گی آیس، شیطانیت آیس۔ وَإِنَّ الْفُجَّارَ لَفِي جَحِيمٍ۔ یُس یہِ گۄناہ گار آسہِ، یہِ کتہِ آسہِ؟ جحیٖمس منٛز۔ ہوٚتہِ فرمووُن سورہ امہِ برونٛہہ، امہِ پتہٕ یُس سورہ چھُ، سورہ مطففین حظ۔ کلا ان کتاب الفجار لفی سجین وما ادراک ما سجین۔ یِمن جہنمین ہُنٛد نامہ اعمال آسہِ سجینس منٛز۔ وما ادراک ما سجین، ژےٚ کیٛاہ پتہ چھے سجین کیٛاہ چھُ؟ کتاب مرقوم، سُہ چھُ دفترا لیکھِتھ۔ کتاب چھُ دفتر لیکھِتھ ستن زٔمیٖنن تلہٕ کنہِ جہنمس منٛز۔ توٗرۍ واتنایہِ تٔمِس۔ اور برونٛہہ کُن فرمون، کلا ان کتاب الابرار لفی علیین۔ یُس یہِ نیکوکار آسن، یِہُنٛد نامہ اعمال چھُ لیکھتٕے کتہِ؟ علیین۔ سُہ کتہِ چھُ؟ وما ادراک ما علیون کتاب مرقوم یشہدہ المقربون۔ تتھ چھِ مقرب فرشتہٕ آسان گتھ کران۔ ہاے ہاے ہاے، رۄبا کر تہٕ سون نامہ اعمال تہِ تتی، لیکھ تہٕ سون نامہ اعمال تہِ۔ ہۄتہِ کیٛاہ فرمون؟ وَإِنَّ الْفُجَّارَ لَفِي جَحِيمٍ يَصْلَوْنَهَا يَوْمَ الدِّينِ۔ قیامت کِس دۄہس منٛز یِن ترٛاونہٕ کوٚت؟ وَمَا هُمْ عَنْهَا بِغَائِبِينَ۔ یِم نسا ژلنو نہٕ اتہِ۔ اتہِ آسن کیٛاہ؟ فِي عَمَدٍ مُمَدَّدَةٍ۔ اتہِ آسن تھٔدۍ دیوار، تتہِ نہٕ آسن کیٛاہ؟ تتہِ گژھِ سٹیٖم، سٹیٖمر بنہِ أنٛدرٕ کنی، سٹیٖم گژھِ نہٕ نیرِ نٮ۪بر، أنٛدرے گژھِ ہوا تہِ بنٛد، نٮ۪بر نیرِ نہٕ کِہیٖنۍ تہِ۔ بہرحال، مختصراً اختتامی کلمات، وقت نیوٗ مےٚ واریاہ زیادٕ۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ اَسہِ تربیت دِژ، قرآنن اَسہِ تربیت، قرآن کھوٗلِو، واللہ چھُ جھنجھوڑان اَسہِ قرآنِ پاک، ونان زِ تُہۍ کوٚت چھِو گٔمٕتۍ، کیٛاہ چھِو تُہۍ کران، کرُن کیٛاہ چھُ، رۄبن کۄس تعلیٖم دِژٕے ژےٚ، رسول کریم صلی اللہ علیہ وسلم کۄس تعلیٖم۔ اگر سیوٚد پککھ، ژےٚ آسی بوٚڑ مقام۔ ییٚتہِ اگر سختی وٕچھکھ، مگر تتہِ چھی ابدالآباد آرام۔ اگر ییٚتہِ آرام وٕچھُتھ، مگر ایٖمانس کُن آوُکھ نہٕ کِہیٖنۍ، تتہِ آسی ابدالآباد کیٛاہ؟ سختی، سختی۔ اللہ تبارک و تعالیٰ بچٲیِن تتہِ چھِ سختی نِش، اللہ تعالیٰ کٔرِن تتیُک آرام عطا۔ رب الکائنات کٔرِن سٲنِس ایٖمانس تہِ حفاظت، سٲنِس اہل و عیالس تہِ حفاظت۔ وآخر دعوانا أن الحمد لله۔